ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ نٔیمہِ جمٲژ ہٕنٛدۍ طلباء و طٲلبات مےٚ وٕنکیٚنَس مُخٲطِب چھِ، یِم یوٗٹیوٗب کہِ ذٔریعہٕ وٕچھان چھِ، چونکہ آز چھِ حالات یہِ کووِڈ-19 کہِ ذٔریعہٕ چھِنہٕ أسۍ سکوٗل ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ اَسہِ چھِ سکوٗلَس منٛز تہِ یُس کٲشُر چھُ لگ بگ یُس اَسہِ T1 یہِ چھُ اَسہِ کَمپٕلیٖٹ کوٚرمُت۔ تہٕ بہٕ چھُس دُبارٕ تہِ، تۄہہِ چھُو اٮ۪گزام پَگاہ ٲٹھمہِ یِنہٕ وول، اَتھ دِمو أسۍ بیٚیہِ دُبارٕ تھوڑا بیٚیہِ تھوڑا یہِ ذہن نشیٖنی کَرو۔ گۄڈٕنِچ چھِ اَسہِ کٲشِر زُبان۔ اَتھ منٛز چھِ زُبان کَتھ چھِ أسۍ وَنان؟ گۄڈٕ دُنیاہَس منٛز کۭژاہ زَبٲنۍ بولنہٕ یِوان چھِ؟ زُبان چھِ أسۍ وَنان، یہِ ہسا چھِ کَتھ زَبان چھِ اِنسان ہٕنٛز بولنٕچ یا کَتھ کَرنٕچ اَکھ خاص صلٲحیت، ییٚمہِ کہِ مدتہٕ اِنسان اَکھ أکِس تام پَنٕنۍ خیال تہٕ احساسات واتناوان چھِ۔ دُنیاہَس منٛز چھِ اَلہٕ پَلہٕ 4000 زَبٲنۍ بولنہٕ یِوان۔ بیٛاکھ چیٖز چھِ اَسہِ یَتھ منٛز گژھان، بیٛاکھ چیٖز، کٲشِر زَبان کَتہِ کَتہِ چھِ بولنہٕ یِوان؟ أسۍ وٕچھو، کٲشِر زَبان چھِ یِوان کٔشیٖرِ منٛز تہِ بولنہٕ، جوٚمِس منٛز تہِ بولنہٕ۔ جوٚمِس منٛز چھُ پرٛونٛس چھُ، رازویٖر، یَتھ رجوری وَنان چھِ، گوٗل چھُ، گُلاب گڑھ، یہِ چھُ اَسہِ پوٚرمُت۔ یعنی یِمَن یِمَن جایَن چھِ بولنہٕ یِوان۔ اور بیٚیہِ چھِ یِوان، مثال، پیٖر پنٛژال کٮ۪ن یِم پہٲڑی علاقَن منٛز چھِ کٲشِر زبان بولنہٕ یِوان۔ آزاد کشمیٖرَس منٛز چھِ یہِ پہٲڑی زبان بولنہٕ یِوان۔ اور أکِس وٕچھان چھِ أسۍ، دُنیاہکٮ۪ن بیشتر حِصَن منٛز چھِ اَسہِ کٲشِر زبان بولَن وٲلۍ کَم یا زیادٕ اَسہِ نظرِ گژھان۔ کٲشِر زبانہِ ہٕنٛدۍ ابتدا کر سپُد؟ یہِ چھِ وَنان کٲشِر زبان، یہِ چھِ وَنان کہِ چوٗنٛکہِ یُس اَسہِ کٔشیٖر ٲس، یہِ ہسا ٲس سفی سر۔ ییٚلہِ ہسا یہِ کشپ ریشی یور آو، أمۍ ہسا کوٚر یہِ، أمۍ ہسا ییٚلہِ کھنُن دیُت، یہِ ہسا گٔے خۄشک۔ یِم ہسا گۄڈٕنیُک یُس قوم یور آو، تِم ہسا ٲسۍ ناگ قومٕکۍ۔ کیٛاہ ٲسۍ؟ ناگ قومٕکۍ ٲسۍ۔ اَمہِ پَتہٕ ہسا آیہِ درٛاوٕڑ یور، اَمہِ پَتہٕ ہسا آیہِ پَتہٕ آریَن یور۔ یِم ہسا آریَن ٲسۍ، یِم ہسا ٲسۍ ارچٲکۍ تہٕ اربٔنۍ ہسا ٲسۍ یِم۔ یِم ہسا ٲسۍ، یِمن ہسا اوس نہٕ تیوٗت سُہ کٲشِر پٲٹھۍ یُس یِمن اوس تہذیٖب تمدُن اوس نہٕ کینٛہہ، یِم ٲسۍ نیوٗلٕے ماز کھٮ۪وان۔ اور پَتہٕ ژٔلۍ أڑۍ ناگ قومٕکۍ، درٛاو یِم، پَتہٕ روٗدۍ ییٚتہِ کینٛہہ روٗدۍ ییٚتی۔ یِہِنٛدِ پانہٕ ؤنۍ میل جول سۭتۍ ہسا آیہِ اَکھ نٔو زبان وجوٗدَس منٛز، یَتھ أسۍ کٲشِر زبان وَنان چھِ۔ کَتھ کَتھ زبٲنۍ پٮ۪ٹھ چھِ یِمَن چیٖزَن، یِم کٲشِر زبٲنۍ ہُنٛد اثر؟ یِم کٲشِر زبٲنۍ ہُنٛد اثر چھِ سَنسکرٛتَس پٮ۪ٹھ۔ کِم کِم اثر، یہِ کِتھ کٔنۍ پیوٚو اَتھ؟ یعنی کٲشِر زبانہِ پٮ۪ٹھ کِم کِم زبٲنۍ اثر چھِ؟ سَنسکرٛتُک چھُ، فارسی یُک چھُ، عبرٲنی یُک چھُ، تُرکی یُک چھُ، عربی یُک چھُ، انگریزی زبان ہُنٛد اثر پیوٚمُت تہِ چھُ۔ أسۍ چھِ وَنان مِثال طور پر کٲشِر پٲٹھۍ، یہِ تہِ گوٚو کَپ، انگریزیَس منٛز تہِ چھِ وَنان یہِ گوٚو کَپ، یہِ گٔے بال، یہِ تہِ گٔے بال۔ انگریزِک زبان لفظ تہِ چھِ سانہِ کٲشرِ منٛز، یہِ کٲشِر زبٲنۍ منٛز بولنہٕ یِوان۔ اُردوٗکۍ زٕ لفظ تہِ چھِ سانہِ کٲشِر زبٲنۍ منٛز بولنہٕ یِوان۔ أسۍ چھِ انگریزیَس منٛز، اُردوٗوَس منٛز تہِ وَنان مکان، کٲشِر پٲٹھۍ تہِ چھِ أسۍ وَنان مکان۔ أسۍ چھِ وَنان اُردو پٲٹھۍ تہِ گَرٕ، کٲشِر پٲٹھۍ تہِ چھِ أسۍ وَنان أسۍ گَرٕ۔ یعنی مُختٔلِف دورَن منٛز چھِ کٲشرٮ۪و بادشاہو واریاہ نیٚبرِم علاقہٕ فتح کٔرمٕتۍ۔ اکثر کٲشِرۍ سپٕدۍ جنگی مُہِمَن منٛز شٲمِل۔ لُکَن ہٕنٛدۍ اورٕ یور گژھنہٕ سۭتۍ، ییٚلہِ اورٕ یور گٔے، أکۍ سٕنٛز بیٚکہِ سٕنٛز زبان ہیٚچھِکھ اور پَتہٕ پیوٚو بیٚیَن زبان ہُنٛد لفظن اثر کٲشِر زبٲنۍ منٛز لوٚگ یہِ شٲمِل گژھنہِ۔ اور بیٚیہِ چھِ اَتھ منٛز یہِ تہِ پوٚرمُت اَسہِ کہِ مہجوٗرَس تہٕ آزادَس تام کٕم کٕم بٔڑۍ شٲعر چھِ کٲشرِس منٛز ؤتھۍ مٕتۍ۔ اَتھ منٛز شیخ العالم نوٗر الدیٖن ولی رحمتہ اللہ علیہ، لل دٮ۪د ٲس، حبہٕ خاتوٗن ٲس، محموٗد گٲمی اوس، ولی اللہ متوٗ اوس، رسول میٖر صٲب ٲسۍ، سۄچھ کرٛال اوس، رحمان ڈار صٲب ٲسۍ، یِم ٲسۍ صوٗفی شٲعر۔ اور شمس صٲب، احمد صٲبی بٹوٲرۍ وغیرہ وغیرہ، یِم ہسا ٲسۍ سٲنۍ صوٗفی شٲعر، یِم ہسا یَتھ سانہِ کٲشرِ زبٲنۍ منٛز ؤتھۍ مٕتۍ چھِ۔ پَتہٕ چھُ اَسہِ بیٛاکھ اَتھ منٛز یہِ تہِ پوٚرمُت اَسہِ، کٲشرِس منٛز کَر پٮ۪ٹھ آو نثر لیکھنہٕ؟ یہِ چھِ اَتھ، یہِ ہیٚکہِ پَگاہ اوٚبجَکٹِوَس منٛز تہِ تۄہہِ کٲشرِس زبٲنۍ منٛز آز قریٖباً 200 ؤری برٛونٛہہ باقٲعدٕ پٲٹھۍ نثر لیکھنُک اہتمام کرنہٕ، 200 ؤری برٛونٛہہ۔ لُکہٕ ادب کَتھ چھِ أسۍ وَنان؟ لُکہٕ ادب چھِ أسۍ تَتھ وَنان، یَتھ منٛز اَسہِ اجتمٲعی، تخلیٖقی شعوٗرُک تہٕ ذرخیز ذہانَس ہٕنٛز پَے لَبنہٕ یِوان چھِ۔ یعنی یہِ ہسا چھُ سُہ ادب، یَتھ ادبَس منٛز وَنان چھِ، یَتھ ادبَس منٛز اجتمٲعی، تخلیٖقی شعوٗرُک تہٕ ذرخیز ذہانَس ہٕنٛز اَسہِ پَے لَبان چھِ۔ مثال، بیٛاکھ چھُ وَنان، مثال طور پر بیٛاکھ سوال چھُ اَسہِ وَنان، یہِ کٲشِر زبٲنۍ ہٕنٛدۍ پانٛژھ مشہوٗر شٲعر کٕم سا ٲسۍ؟ اَسہِ چھِ پَتہ، اَسہِ پوٚر اَتھ منٛز سۄچھ کرٛال اوس، رحمان ڈار صٲب اوس، نعمہٕ صٲب اوس، شمس فقیٖر اوس، احمد بٹوٲرۍ صٲب اوس۔ کٲشِر زبٲنۍ ہٕنٛدۍ آز کال کٮ۪ن پانٛژھ، یِم آز کالٕکۍ پانٛژھ مشہوٗر شٲعر چھِ، صمد میٖر، احد زرگر، مہجوٗر صٲب، آزاد صٲب، بیٚیہِ غلام رسول نازکی مرحوٗم صٲب۔ کٲشِر زبانہِ ہٕنٛدۍ پانٛژَن اَہَم مثنوی نِگارَن ہُنٛد ناو ؤنۍ تو۔ مقبوٗل شاہ کرٛالہٕ وٲرۍ صٲب اوس، ولی اللہ متوٗ اوس، محموٗد گٲمی صٲب اوس، احد صٲبِ زرگر وغیرہ وغیرہ ہسا ٲسۍ۔ یعنی یِم چیٖز چھِ اَسہِ اَتھ منٛز ذہنَس منٛز تھاوٕنۍ کہِ کٲشِر زبان، یہِ بولَن وٲلۍ، ابتدٲیی بولَن وٲلۍ کٕم ٲسۍ، زبان کَتھ چھِ أسۍ وَنان، دُنیاہَس منٛز کۭژاہ زبٲنۍ چھِ بولنہٕ یِوان، لُکہٕ ادب کَتھ چھِ أسۍ وَنان، کٲشرِس منٛز کۭژاہ زبٲنۍ آیہِ بولنہٕ، یِم چیٖز چھِ اَسہِ تھاوٕنۍ ذہنَس منٛز۔ أسۍ ہٮ۪کو آرام سان، اگر اَمہِ لیسنہِ منٛز اَسہِ کانٛہہ تہِ سوال یی، سُہ ہٮ۪کو أسۍ آرام سان پانہٕ لیکھِتھ۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو سَمجھَس آمُت۔ باقٕے وَسَلام۔